السلام عليكم ورحمة الله وبركاته. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. وقال النبي صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويذل به آخرين. أو كما قال: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وأتشيس بان طرف یم اس ونکن مہمان زی وقار چھ صدر ضلع محترم احمد اشرف مزگر صاحب تمو اون تشریف تو بیچھے اس پنہ طرف مبارک بادی پیش کرن یت بستی یت بستی اندر اس ونکن رکت چھ قرار کرت یہ پروگرام تشکیل سبدن پیش یم اس ونکن یم لکڑ لکڑ گوبر برکن چھ اخ دور آس یل بستی اندر واریا خفاج کرام نیرن تو سعادت مندی یت بستی حاصل یت بستی اندر رات دوہ قرآن مجید تلاوت سپدن یل بستی اندر یتھی ادار قائم آسن پتہ اس رات دو تلاوت قرآن سپدن امیک فیض وات یت بستی تلحمد للہ اس لیے پن جمعیت کی طرف ضلع جمعیت کی طرف تحصیل جمعیت کی طرف یت کن باغیور مسلمان اڈوانس اندر مبارک بادی پیش کرن یمن اللہ تعالیٰ نے توفیق اور عطا یت بستی اندر ادار قائم گو اور یت بستی اندر اس وچھو اکہ وقت بہار یت زن یت بڑس تعداد اندر خفاج کرام نیرن امن قرآن مجید آس حفظ اور یہ برکت فیض تو امیک فضل احسان ات اندر کرو تی تامل حال پروردگار چونکہ اس کرو یم مجلس سند و شروعات یہ مجلس سعادت مند خوش قسمت ام موجب رب چھم گواہ اکثر اس ونان مولوی نور صاحب رحمت اللہ علیہ اس جمعیت صدر تس تو مفتی تس مولوی نور صبس اس اللہ تعالیٰ اعزاز عطا کورمت تم عالم تم صدارت کس منصبس پہ پتہ تم ونان اکثر بیشتر بہت لکٹ مہ تم سین تقریر بوزمت پتہ ونان اگر ہسا کن سات مسائل مشکلات گیرو خرنو پتہ ازو تھی تر بستی اندر گھن سب بستی ازو متعین کرن مقرر کرن یت بستی اندر یم لکڑ لکڑ گوبر آسن توحید ہچھن توحید بوزن قرآن یاد کرن قرآن بوزن آون پتہ ازو ات بستی اندر گھن پتہ ازو دعا کرن سوس قسم ہائت ونان تہن دعا کر قبول پروردگار رب چھم گواہ اس تہ یہ امید اس تہ یہ آش اس تہ آز یمی آمت یمی منصب مقصد خاطر اس تہ آز یم لکڑ لکڑ گوبر برہ کن یم کرن سانس دعاس پہ آمین اس چھ پست یقین آز کر سان مشکل آز کر سان مسائل آز کر اس مصائبو نش آزاد یہند دعا کرنے سیت ضرور پروردگار اس چھ امید آز انشاءاللہ یہ خوش قسمت بستی اور روحی کن مسلمان تہ پنہ طرف یہ دعوت پیش کرن روحی کیو خوش قسمتو روحی کیو عظیم انسانو آج چھ تہند بستی اندر اخ عظیم پروگرام آز چھ یہ شایان آج چھ یہ شبن تہ ساری انیو آز تشریف یت مسجد اندر اس کرو آز رب العالمین زار پار بی کرو یمن پنن یمن نو نحالن حوصلہ افزائی انشاءاللہ یم چھ حوصلہ افزائی ہند مستحق یم چھ مبارک بادی ہند مستحق یمن سی سی دین والدین تہ
رب العالمين اسمانگو پروردگارا سون ایت جمع کر سن کر قبول تو وین کر اس یم مجلس شروعات تو چونکہ مجلس چھ یہ تقاضا کرن یت مجلس اندر شوبی گڑ رب سن کلام یت اس ونن چھ تلاوت قران پاک اور ام خاطر دمو دعوت یم اس یم ادارک اخ بچ خونہ بچ چھ باصلوت بچ چھ محمد فاضل صاحب یم شوفہ حفظس اندر چھ پنن پان دیو پیش کرت اس دمو ام سی خبرز دعوت اور یم کرن تلاوت قران پیش انشاءاللہ. السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استعينوا استعينوا بالصبر والصلاة إن الله مع الصابرين. ولا تقولوا لمن يقتل في سبيل الله أموات من لحياء ولكن لا تشعرون. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. أولئك عليهم صلوات من ربهم ورحمة وأولئك هم المهتدون. إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليهم أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. صدق الله العظيم. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى في القرآن الكريم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربي زدني علما ربي زدني علما وفهما.
تمام تعریف اللہ تعالیٰ سن اسم کائناتک خالق و مالک چھو بیشن درود و سلام تمام انبیاء کرام اولیاء عظام یمے اللہ تعالیٰ سن دین استعوات نو اور بیشمار درود و سلام ایسن اللہ تعالیٰ سن آخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم یمے دین اسلام اصلو کان تان وات نو اور نہ پڑتا ہے برقینک آیت مبارک يمز الله تعالى شفرماوان من عمل صالحهم يستكان نيك عمل كره ما زقرع انفا جايس مرچ جايس خاتون چه وهو مؤمن يا خالص مسلم مؤمن چه فلا نحيينه حياه طيبه اور تمزدي الله تعالى بحترين زندگي ولعنو جزي أنهم أجرحهم بأسن ما كانوا يعملون وريم تمسل عملش تمنقر الله تعالى آخرة اسمز زياد كو زياد عجر اور يتعايت دلغو يصابت كي يس إنسان چو يس إيمان كس حال تسمز نيك عمال كاري اور تمزی اللہ تعالی دنیا سو آخرت میں سے زیاد کو زیاد اجر اور اللہ تعالی چھو وعد کرن اللہ تعالی چھو وعد خلائفی کرن گے اور آت آیت مزائی بشارت یس انسان چھو امس مزگی سے سچیزین لابن آگو ایمان بیگو نیک اعمال اس کی سیاد درس میں کرائیز دون چیزان سمجھنش کوشش تاکہ یہ مس عمل کرن انشاء اللہ تعالیٰ پنس دربارس مز قبولیت درجہ حاصل کرن اور رضی اللہ تعالیٰ دنیا اور آخرت مز تہ کامیابی ساروی کھوتہ گڈ گوس آسن اکس انسانس مز ایمان ایمانک مراد چھ یہ تمس گژھ زندگی اسلام آسن اور اسلام چن تعلیماتن گوس اقرار کرن وول آسن اور یتس ونان چ اقرار باللسان و تصدیق بالقلب زبان اقرار دلس مز تصدیق اور از گژھ توحید تہ اقرار کرن توحید چھ ترے قسم توحید ربوبیت توحید الوہیت توحید اسماء و صفات توحید ربوبیت اسماء چھ اللہ تعالی خالق اسمز کون زانن مالک اسمز کون زانن اور دنیا چلاون اسمز کون زانن اور توحید الوهیت گویا سو عبادت اسمز کون زانن اور توحید اسماء و صفات سو اسماء و صفات اسمز کون زانن اور بیگچ سیمن چیزن ہن یمن چیزن اچ دور گسن یمس یم اکس انسانس اسلام چن اسلام کے دائر مز خارج کرن نبر کرن اور اللہ تعالیٰ چھے ہم کہتے ہیں قرآن اس مز ذکر کرن اور فرماؤن چھو ان دین عند اللہ الاسلام بے شک چھ اللہ تعالیٰ اس نزدیک دین الاسلام ومن یسجع غیر الاسلام دینا اور اگر دین اسلام اس مز بدل کا طریق اختیار کر فلن يقبل من اور تمس کرنا اللہ تعالی قبول کیا وہو فی الاخرہ من الخاسرین اور سائس آخرت سمجھتے خسارت لے والے مز اور از گئی کات مکمل کی اس انسان چو اگر امس مز ام عمل ایسن امس مز ایسا اسلام قبول کیا امس کرنا اللہ تعالی قبول کیا اتقال نہیں اسلام کر قبول وآخر دامانا ان الحمدللہ رب العالمین السلام علیکم ورحمت اللہ وبرکاتہ ان الحمدللہ نحمده ونستعینه ونستغفر ونعوذ باللہ من شرور انفسنا ومن سيئات أعمالنا من يهد الله فلا مضل له
ومن يضل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد قال الله تعالى في القران المجيد بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ان الصلاه كانت على المؤمنين كتابا موقوتا تمام تعریف حمد و ثنا اللہ تعالیٰ اس حق یمس پد کر بے سن درود و سلام رسول اکرم صلی اللہ علیہ وسلم پیٹھ یمو استان دین اسلام واتنو بے چھ ونکس ساری اس مسلمان میون موز مے کر یم برون تب کنک آیت مبارک اشتلاوت تمک معنی چھ کہ یقیناً جس زن نماز چھ أكس مسلمان أسفرامس فرض كرن بيس جن نماز چه إيشاس پانس پانس وقت أسفر پارن جن نماز چه إيشاك أهم ركو أركان إسلام أركان إسلام چه پونس توحيد نماز روز زكاة حج چه تمو مزاق أهم ركون جن نماز چه إيشاس پانس پونس وقت فرض كرن فجر ظهر عصر مغرب عشاء وين نماز اس کت کوئی پڑھو یہ نماز یہ نماز چھے تریو چیزوں سے بنن ارکان واجبات سنت ارکان اگر اس ارکان امس کان ارکان پیو نماز چھنو نخوصن کیا اچھ نماز نئے دورامن ارکان چھو چودا امی گوانیو کو رکن چھو قدرت ہوتے کھڑے ہونا اگر اس طاقت چھو اچھو کھڑا گچن وان چھو کان بیمار آسن سوچنے کان کھڑا وچھ نماز پڑھ کے صحت پتھر بھی ہک نماز پڑھ تیم پر چیس تکبیر تحریمہ کرن اچھو گوانیوک تکبیر کرن اچھو کرن اللہ اکبر یزن گوانیوک تکبیر چھو اچھو یوہی کرن ایم پر چیس سورة الفاتحہ پڑھن اچھو سونا الحمد شریف اچھو یوہی پڑھن ایم پر وان چیس رکوس وسن اگر وان کار رکوس وس یا امام کرن تیم کانش پر عمل کیا تم سے نماز چھنو نخوصن کیا تم چھ تیل نماز تم موجب نئے دہراوین وان تی رکو اس وش اچھو رکو پہ کھڑا گچھن این پر وان تی رکو پہ کھڑا گئی اچھو وان سیدس وسن وان تی سیدس وش اچھو ساتن اذان پر سید کرن یا اچھو کرن ساتن ارجن پر سید وان تی ساتن ارجن پر سید کر اچھو تلن سید پہ کل تھود اگر نہ کون سید پہ کل تل تھود کیم تم سے نماز چھنی وان کیا ایم پر وانی تھی تم سجد پر کل تول تھود وان چی تیمیس سجدن درمیان بیہون یسی تیم آخ سجد کر وان چی تیمیس دویمیس سجد پر کل تول تھود تیم چی تات سجد درمیان بیہون وانی چی سو بیوٹ تیم چی نماز پڑی اتمنان سا تیم چی تیس تیس نماز پڑن کیا اگر تیم تیس تیس نماز پڑ تیم چی نماز چی نخوصن کیا تیم چی تیل نماز نئے دوہراوین ایم پر چی یم ارکان چی یم امس گس ترتیب آسن اچھ گڑ کر رکو پت سجد اگر کنس گڑ سجد کو پت کر رکو تم سے نماز تی چھ نخ وسن کی ایم پر چی آخری تشود بے آخری تشود اس خاطر بیہون یس اس لاسٹ تشود چی اچھ سو کرن بے چی لاسٹ تشود اس خاطر بیہون ایم پر چی نبی اکرم صلی اللہ علیہ وسلم ان پر چی درود درود سوزن ایم پر چیز دانوینی جانب سلام پھیرن یہ میں اس کیا ارکان من کر بتائی بتکن واجبات بیان واجبات چھ اوٹ اگر اس واجبات امس کان واجب پیو سوئے نماز چھ نخ وسن پر تاک کتر چیز سیدش صحاب دون سیدش صحاب چیز دویا طریقہ دون اگو سلام بنوشت بے اگو سلام پتر ایم گوانی واجب چھو اللہ تکبیر تحریمہ یزن گوانی تکبیر چھو سویو تکبیر چھ زور کرن باقی تک باقی ساری تکبیر چھ تم چھ لوت کرن چھ ایم گوانی واجب تم پر چھ امام یوس نماز چھ پڑھناون بے ایم تیمس پت کن چھ نماز اسن پڑھن تم چھ سائر نی کرن سمی اللہ لمن حمیدہ ایم پر چھ تم ونی چھ تم یہ کور پر چھ سائر نی پڑھن ربنا ولکل حمد یہ چھ سائر نی پڑھن اگر نہ کن یم یم یمو تری مس کان کور کیا تم چھ تات کو تو سیدے صحاب دین وان چھ تمن رکوس یتھ تم وت تمن چھ پڑھن سبحان ربی العظیم سبحان ربی العظیم سبحان ربی العظیم وان یتھ تم سیدس وت تمن چھ پڑھن سبحان ربی العلی سبحان ربی العلی سبحان ربی العلی وان یتھ تم یہ پڑھ وان یتھ تم دامن سیدن درمیان چھ بیہت
تمن چپانو ربك فيلي ربك فيلي ربك فيلي وانچ تمن يپور وانچ تمن تشاود اول كارون بيچ تمن تشاود اولس خطر بيون گونيك تشاود چ تمن كارون بيچ تمن دانوني تشاود گونيك تشاود خطر بيون يماس كيان واجب وان كار بو تايبت كن سنت بيان سنت چ واريا پر بو كن گس تايبت كن شورا بيان گونيك چ نماز كونس پارين وان چ يس گونيك تكبير كور اس چ گونيك نماز كونس پارين اگر نہٕ کٲنٛسہِ سُنت تومَس کانٛہہ سُنت پیوٚوُس تٔمۍ سٕنٛز نٮ۪ماز چھِ یِوان پَتہٕ تٔمۍ سٕنٛدۍ چھِ ثوابَن منٛز گژھان کٔمی اِسلیے چھُ اَسہِ سُنتَن ہُنٛد خاص خیال تھاوُن گۄڈنیُک چھُ وۄنۍ نٮ۪مازِ ہٕنٛز کونٛژ پَرٕنۍ اَمہِ پَتہٕ چھُ وۄنۍ چھُ أسۍ حالاتہِ قیامَس منٛز آسو یا رُکوٗوَس وَسنہٕ برونٛٹھ آسو اَسہِ چھِ پَنٕنۍ اَتھٕ گَنٛڈٕنۍ اَسہِ چھِ پَنٕنۍ اَتھٕ گَنٛڈٕنۍ شیٖنَس پٮ۪ٹھ اگر نہٕ کٲنٛسہِ یِم گٔنٛڈۍ کینٛہہ تٔمۍ سٕنٛدٮ۪ن ثوابَن منٛز چھِ تیٚلہِ گژھان کٔمی اَمہِ پَتہٕ چھُ تقبیٖری تحریٖمہ یُتھُے أسۍ گۄڈنیُک تقبیٖر چھِ کَران رُکوٗوَس وَسنہٕ برونٛٹھ یا رُکوٗ وَسنہٕ پَتہٕ یا تشہود اول یُتھُے اَسہِ کوٚر ترٛیٚیِمہِ یا ژوٗرمہِ رکعت خٲطرٕ یُتھُے وۄنۍ أسۍ تھوٚد چھِ وۄتھان اَسہِ چھِ پَنٕنۍ اَتھٕ تُلٕنۍ اَسہِ چھِ پَنٕنۍ اَتھٕ نِنۍ کَنہٕ پھیٚژَن تانۍ پَتہٕ اَسہِ چھِنہٕ یِمَن سۭتۍ لاگٕنۍ کینٛہہ اَسہِ چھِ یِم اللہ اکبر یُتھُے أسۍ گۄڈنٮ۪تھ چھِ کَران اَسہِ چھِ تِتھَے کٔنۍ تھاوُن پَتہٕ چھِ گَنٛڈٕنۍ یہِ چھِ اَتھ چھِ أسۍ وَنان رفے دان تہِ اَمہِ پَتہٕ چھُ وۄنۍ چھِ أسۍ رُکوٗع یۄس سٔجدَس چھِ وَسان أسۍ یِم دعا چھِ پَران تِم چھِ اَسہِ اَکہِ کھۄتہٕ زیادٕ لَٹہِ پَرٕنۍ اَسہِ چھِ تِم اَکے لَٹہِ پَرٕنۍ کینٛہہ اَمہِ پَتہٕ چھُ وۄنۍ یُتھُے تِم رُکوٗوَس رُکوٗ پٮ۪ٹھ تھوٚد چھِ وۄتھان أسۍ چھِ پَران رۄبَن وَلق الحمد اَسہِ چھِ اَمہِ کھۄتہٕ زیادٕ دُعا پَرٕنۍ اَسہِ چھِ پَرُن رۄبَن وَلق الحمد حمدَن کٔثیٖرَن طیبَن مُبارکَن فی یِتھَے کٔنۍ سٔجدَس منٛز یۄس أسۍ دعا چھِ پَران دۄنوٕنی سٔجدَن درمیان یۄس أسۍ دعا چھِ پَران اَسہِ چھِ سۄ تہِ پَرٕنۍ اَکہِ کھۄتہٕ زیادٕ لَٹہِ اَمہِ پَتہٕ چھُ وۄنۍ تہِ ییٚلہِ رُکوٗوَس چھِ وَسان اَسہِ چھُ پَنُن کَلہٕ تھاوُن پنٛنِس کَمرَس بَرابَر اَسہِ چھُنہٕ تھاوُن پَنُن کَلہٕ بۄن کینٛہہ کَمَر تھاوو ہیوٚر اَسہِ چھُنہٕ یہِ کَرُن کینٛہہ اَسہِ چھِ یِم پنٛنِس کَمرَس کَلہٕ تھاوُن کَمرَس بَرابَر اَمہِ پَتہٕ چھُ سٔجدَس منٛز وۄنۍ یُتھُے أسۍ سٔجدَس چھِ وَسان اَسہِ چھِنہٕ پنٛنہِ نَرِ لاگٕنۍ پنٛنہِ یورٕ سۭتۍ کینٛہہ نہ چھِ اَسہِ پنٛنہِ نَرِ لاگٕنۍ پنٛنہِ زَنٛگہِ سۭتۍ اَمہِ پَتہٕ چھُ بیٛاکھ سُنت یہِ کہِ سٔجدَس منٛز وۄنۍ یُتھُے أسۍ چھِ اَسہِ چھِنہٕ پنٛنہِ نَرِ لاگٕنۍ زٔمیٖنَس سۭتۍ کینٛہہ اَسہِ چھِ یِم کھڑا تھاوٕنۍ وۄنۍ چھُ بیٛاکھ وۄنۍ یُتھُے أسۍ تشہود اولَس بیٖٹھ یا دۄنوٕنی سٔجدَن درمیان بیٖٹھ اَسہِ چھُ پَنُن دٔچھُن کھۄر کھڑا تھاوُن بیٚیہِ یُس کھووُر کھۄر چھُ سُہ چھُ اَسہِ زٔمیٖنَس سۭتۍ تھاوُن پَتہٕ چھُ تَتھٕے پٮ۪ٹھ بِہُن وۄنۍ یُتھُے أسۍ ترٛیٚیِمہِ یا ژوٗرمہِ رکعت منٛز چھِ کَران لاسٹُک تشہود اَسہِ چھِ تَتھ منٛز پَنُن دٔچھُن کھۄر کھڑا تھاوُن پَتہٕ یُس یہِ کھووُر کھۄر چھُ سُہ چھُ تَتھٕے پٔتۍ کِنۍ تھاوُن پَتہٕ چھُ کھووُر کھۄر زٔمیٖنَس سۭتۍ تھاوُن پَتہٕ چھُ تَتھٕے پٮ۪ٹھ بِہُن تَمہِ پَتہٕ وَنہِ تُہۍ تشہود اول یا تشہود ٲخِر چھِ کَران اَسہِ چھِ پَنٕنۍ یۄس یہِ شہادت چھِ اوٚنٛگٕج دۄشنہِ اَتھٕ شہادتٕچ اوٚنٛگٕج چھِ اَسہِ چھِ تَتھ حرکت دِنۍ اگر نہٕ کٲنٛسہِ یہِ کوٚر کینٛہہ تیٚلہِ چھِ تٔمۍ سٕنٛدٮ۪ن ثوابَن منٛز گژھان کٔمی وۄنۍ یُتھُے أسۍ تشہود اول چھِ کَران اَسہِ چھُ اَتھ منٛز تہِ ربی اکرم صلی اللہ علیہ وسلمَن پٮ۪ٹھ دروٗد سوزٕنۍ بیٚیہِ آلِ ابراہیٖم علیہ صلاتُ وسلامَن پٮ۪ٹھ تہِ دروٗد سوزُن اَمہِ پَتہٕ چھُ ٲخری تشہود یُتھُے أسۍ کَران چھِ اَسہِ چھِ تَتھ منٛز دعا پَرٕنۍ بیٚیہِ چھِ یہِ فجر یۄس أسۍ نٮ۪ماز چھِ پَران فجر جُمعہ چھِ پَران عیٖد نٮ۪ماز چھِ پَران یا مغرب تہٕ عیٖشاوٕچ یُس گۄڈنِچ زٕ رکعت چھِ اَسہِ چھِ یِمَن منٛز قِرات چھِ سۄ چھِ اَسہِ ظہر کَرٕنۍ اَمہِ پَتہٕ چھُ وۄنۍ یُتھُے أسۍ نٮ۪ماز ظہر چھِ عصر چھِ مغربٕچ ترٛیٚیِمہِ رکعت ترٛیٚیِمہِ یا ژوٗرمہِ رکعت منٛز یۄس أسۍ قِرات چھِ سۄ چھِ اَسہِ لٔتۍ کَرٕنۍ تَمہِ پَتہٕ چھُ لاسٹُک چھُ اَمیُک شُرہٲیِم چھُ سوٗرَت الفاتحہ یُتھُے أسۍ الحمدُ شریٖف چھِ پَران اَسہِ چھُ پَتہٕ بیٛاکھ زَمہِ سوٗرٕ پَرُن اَسہِ چھُ کانٛہہ تہِ سوٗر ہٮ۪کو أسۍ پَتہٕ قۄران منٛز پٔرِتھ یِم ٲسۍ سُنتے وقوٗدا وَنان الحمدُاللہ رَبِ العالمیٖن اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ اِنَّ الحمدُاللہ نحمدُہُ وَنَسْتَعِینُہُ وَنَسْتَغْفِرُ ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم
إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، رب زدني علما، رب زدني علما. قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، إنه من يشرك بالله فقد حرم الله عليه الجنة وما معه النار. وقال النبي صلى الله عليه وسلم الشرك لظلم العظيم. تمام تعريف حمد و ثنا الله تعالى حق يمس بود کر بيسن درود و سلامتي رسول اكرم صلى الله عليه وسلم انكن يمو دين اسلام استان واتنو. ميون موضوع شرك يت متعلق فرماون رسول اكرم صلى الله عليه وسلم الشرك لظلم العظيم. شرك چو اك بوڑ ظلم. وين شرك چھِ کینٛہہ قسم. گۄڈنیُک قسم شرك اكبر. شرك اكبر چھُ ساروی کھۄتہٕ بوڑ شرك. أمي شركه سۭتۍ چھِ أسۍ اسلام منٛز نیبر گژھان. اتھ شركس منٛز چھِ أسۍ الله تعالیٰ حظ بیٚیہِ کانٛہہ شریک ٹھہراوان. یِتھ کٲٹھۍ زن آز چھِ أڑۍ لُکھ استانن پٮ۪ٹھ گژھان، تتہِ الله تعالیٰ حظ ورٲے بیٚیہِ کٲنٛسہِ برکت منٛگان، یہِ چھُ شرک. دوٚیِم چھُ شرکہِ اصغر. شرکہِ اصغر گوٚو ریاکٲری. اتھ منٛز چھِ أسۍ ریاکٲری کران. یِتھ کٲٹھۍ زن تۄہہِ آسوٕ وٕچھمُت مسجِدن منٛز چھِ شُرۍ نٮ۪ماز پران، تِم چھِ جلدی جلدی نٮ۪ماز پران تاکہِ مےٚ گژھِ جلدی، مگر اورٕ چھُ تمہِ کھۄتہٕ زیادٕ کانٛہہ علم زانن وول یِوان، تِم چھِ لاگان آرام سان نٮ۪ماز پرٕنۍ تاکہِ مےٚ گژھِ عزت روزُن أمِس تھی، أمِس شخصس تھی. دوٚیِم ترٛیِم گوٚو شرکہِ خفی. شرکہِ خفی گوٚو غیر اللہ کانٛہہ قسم کھانا، اللہ تعالیٰ حظ ورٲے بیٚیہِ کٲنٛسہِ سُنٛد قسم کھیوٚن. أسۍ چھِ تٔمۍ سُنٛدُے قسم کھٮ۪وان یُس اَسہِ ٹوٹھ چھُ آسان، بٔلکہِ زَن اَسہِ اللہ تعالیٰ ساروی کھۄتہٕ ٹوٹھ چھُ. اَسہِ چھُ خٲلی اللہ تعالیٰ سُنٛد قسم کھیوٚن. یِم آسہٕ کینٛہہ کَتھٕ شِرکَس مُتعلِق. وۄنۍ کَرو اللہ تعالیٰ حظ کُن دُعا. اے میانہِ رۄبا، یِم تہِ یَتھ گامَس منٛز بٮ۪مار تِمَن کَر شِفا. اے میانہِ رۄبا، یَتھ دارالعلوٗمَس منٛز أسۍ بذاتہِ تعلیٖم ٲسۍ پَران تِتھ کَر برکت. اے میانہِ رۄبا، یِم تہِ یَتھ دُنیاہَس منٛز مُسلمان تِمَن کَر اَصلٕچ ہدایت. اے میانہِ رۄبا، یِم تہِ گُزریمٕتۍ تِمَن کَر مغفرت. آمیٖن وَنآخرُ دُعاءٍ الحمدُ للہ رب العالمین ربنا تقبل منا انک انت السمیع العلیم. السلام علیکم ورحمۃ اللہ وبرکاتہ. ان الحمد للہ نحمده ونستعینه ونستغفر ونعوذ بالله من شرور انفسنا وسيئات اعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، واشهد ان لا اله الا الله وحده لا شريك له، واشهد ان محمدا عبده ورسوله. أما بعد، قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال النبي صلى الله عليه وسلم لقين موتاكم لا إله إلا الله. تمام قسمٕکۍ تعریٖف حمد و ثنا
شكر سفاس الله تعالى هسكون يم الله تعالى هن اس انسان پد كير بيشن درودن هز بارش رسول اكرم صلى الله عليه وسلم بيت يمو دين اسلام استين واتنو تش بايستي مسلمان زندگي گزارن يا دنيا هس اندر مكر تاي بروت كين اخ ايت مبارك پیش يمك زن مطلب چكي اي ايمان والو تاي خوچو الله تعالى هس يت كار تيمس خوچنوك حق چو بيل تاي مريو تاي مرجو با ايمان رسول اكرم صلى الله عليه وسلم فرماون اتق الله حيث ما كنت تاي يتن تشو تاي خوچو الله تعالى هس وين اگر اس الله تعالى هس خوچو الله تعالى کیا دیش الله تعالى فرماون سورة طلاق اندر آیت نمبر 65 ومن يتق الله يجعل له مخرجا يل توي مي خوچو بكر تهن مشكلات دور بي كر بو توي خاطر كهنت كان راه بود بي چات آیت اندر آمد وانتم مسلمون بيل توي مريو توي مرجو با ایمان تکیازِ اگر نہٕ کانٛہہ انسان با ایمان مرِ کینٛہہ تٔمِس پٮ۪ٹھ چھُ جنت حرام تٔمۍ سُنٛد ٹھِکانہٕ چھُ جہنم میون موضوع چھُ آز تۄہہِ برونٛٹھ کَنۍ مَیَس سٕنٛز تجہیٖز تہٕ تکفیٖن امہِ برونٛٹھ فرمو رسول اکرم صلی اللہ علیہ وسلمو لکیٖن موتاکم لا الہ الا اللہ تُہۍ کٔرِو پنٛنٮ۪ن مردن لا الہ الا اللہ تلقیٖن اَتٮ۪ن چھُ مردٕ مُراد یِمن منٛز موتٕکۍ آثار آسن گٔمٕتۍ ظٲہِر اَسہِ چھُ پانس سۭتۍ پَرُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ دی تٔمِس ہدایت سُہ تہِ پَرِ لا الہ الا اللہ محمد رسول اللہ سُہ تہِ بَچہِ جہنم کہِ عذابہٕ نِش وۄنۍ ییٚلہِ اَسہِ یقیٖن گژھِ یہِ موٗد اَسہِ چھِ تٔمِس ٲس تہِ کَرنہِ بنٛد بیٚیہِ ٲس تہِ کَرُن بنٛد تِکیٛازِ یُس یہِ اِنسانَس اَندَر روح چھُ آسان ییٚلہِ اَتھ نیرنُک ٹایم چھُ واتان یہِ چھُ گۄڈٕ پوٗرٕ جِسمَس یِوان پھیٖرِتھ پَتہٕ چھُ یہِ أچھو کِنۍ نیران یہِ مَیَت چھُ آسان اَتھ روحَس وٕچھان یہِ کوٚت گژھِ اِسی لیے پَزن اَسہِ أمِس أچھ کَرنہِ جلدی بنٛد وۄنۍ چھِ اَسہِ أمِس غسُل دیُن تہٕ کَفَن لاگُن مگر اگر یہِ اللہ تعالیٰ سٕنٛدۍ وَتہِ اَندَر شہیٖد اوس گوٚمُت نہ چھِ أمِس اَسہِ غسُل دیُن نہ چھِ أمِس اَسہِ کَفَن لاگُن یہِ چھُ اَسہِ سیوٚدُے دَفَن کَرُن ییٚلہِ أمِس اَسہِ غسُل لاگو دیُن گۄڈنٮ۪تھ چھِ أمِس اَسہِ پَلو کَڑٕنۍ نٮ۪بَر مگر اَسہِ چھُ یہِ تھاوُن دٮ۪ماغَس اَندَر کہِ أمۍ سُنٛد شَرم گاہ گژھِ روزُن چھُپِتھ أمۍ سُنٛد شَرم گاہ گژھِ نہٕ ظٲہِر گژھُن کینٛہہ وۄنۍ چھِ اَسہِ أمِس یٔڑ تھوڑا دَباو دیُن وَزَن ترٛاوُن یا ہٮ۪کو أسۍ اَتھ پٮ۪ٹھ کینٛہہ وَزَن دار چیٖز تہِ تھٲیِتھ یُس أمِس اَندٕر آسہِ گنٛدگی سۄ گژھِ صاف یہِ گژھِ پاک وۄنۍ چھِ أمِس اَسہِ وضوٗ کَرُن مگر وضوٗ برونٛٹھ چھُ آسان بِسمہِ اللہ پَرُن ضٔروٗری یُس أمِس غسُل آسہِ دِوان تٔمۍ سُے چھُ ضٔروٗری کہِ سُہ پَرِ بِسمہِ اللہ وۄنۍ یُتھُے أمِس غسُل لاگو دیُن أمِس چھُ گۄڈنٮ۪تھ کَلَس ترٛاوُن آب دۄشنہِ اَن ترٛیٚیہِ لَٹہِ پَتہٕ کھوڑِ اَن ترٛیٚیہِ لَٹہِ پَتہٕ چھِ ترٛاوُن جِسمَس دۄشنہِ اَن ترٛیٚیہِ لَٹہِ پَتہٕ کھوڑِ اَن ترٛیٚیہِ لَٹہِ أسۍ ہٮ۪کو اَتھ منٛز کینٛہہ صابَن یا سُہ چیٖز ییٚمہِ سۭتۍ یہِ صاف گژھِ اِستعمال کٔرِتھ اگر نہٕ یہِ اَکہِ سرٛانہٕ سۭتۍ صاف گوٚو أسۍ ہٮ۪کو أمِس ترٛیٚیہِ لَٹہِ تہِ پانٛژھِ لَٹہِ تہِ سَتہِ لَٹہِ تہِ تہٕ نَیہِ لَٹہِ تہِ سرٛان دِتھ اَتھ منٛز ہٮ۪کو أسۍ اَتھ آبَس منٛز خُشبوٗ تہِ رَلٲیِتھ یُتھ أمِس خُشبوٗ روزِ یُس أمِس غسُل آسہِ دِوان اگر أمِس منٛز کانٛہہ آب وُچھ أمِس چھُنہٕ سُہ ظٲہِر کَرُن کینٛہہ تِکیٛازِ رسول اکرم صلی اللہ علیہ وسلم فرماوان من سطرہ مسلم سطرہ اللہ یوم القیامہ یُس کانٛہہ
کٲنٛسہِ مُسلمان سٕنٛدِس ٲبَس پٮ۪ٹھ ترٛایہِ پَردٕ، قیامت کہِ دۄہ ترٛایہِ اللہ تعالیٰ تٔمۍ سٕنٛدِس ٲبَس پٮ۪ٹھ پَردٕ. اَمہِ پَتہٕ چھِ اَسہِ أمِس کَفَن دیُن. اگر یہِ مَرٕد اوس أمِس چھِ اَسہِ ترٛٮ۪ن ژادرَن اَندَر کَفَن دیُن. اگر یہِ زٔنۍ ٲس أمِس چھِ اَسہِ پانٛژَن ژادرَن اَندَر کَفَن دیُن. مَردَس ہٮ۪کو أسۍ ترٛٮ۪نوَے ژادرٕ پٮ۪ٹھٕ ؤلِتھ، مگر اگر یہِ زٔنۍ ٲس أمِس چھُ گۄڈٕ اَسہِ قمیٖض شَلوار پَتہٕ سُہ چیٖز ییٚمہِ سۭتۍ أمِس مَس روزِ کھٔٹِتھ مِثال ڈُپٹہٕ تھٲیِتھ، پَتہٕ ہٮ۪کو أمِس پَتہٕ چھِ أمِس اَسہِ زٕ تھاونہِ پٮ۪ٹھٕ ؤلِتھ. مگر اگر یہِ مَرٕد یا یہِ عورت یہِ ٲس حالتہِ احرامَس اَندَر پَتہٕ گُزرے یہِ، أمِس چھُنہٕ تیٚلہِ اَسہِ نوٚو کَفَن اَنُن کینٛہہ، أمِس چھُ اَسہِ تٔتھۍ احرام کٮ۪ن پَلوَن منٛز کَفَن دیُن. بیٚیہِ چھُنہٕ أمِس اَسہِ تَمہِ ساتہٕ خُشبوٗ مَتھٕنۍ کینٛہہ، تِکیٛازِ ییٚلہِ یِم قیامت کہِ دۄہ وۄتھن یِم آسن تَمہِ ساتہٕ تہِ پَران لَبیک اللہُمَّ لَبیک، یہِ أسۍ حَجَس اَندَر چھِ پَران. یہِ ٲس کینٛہہ مُختصر وضاحت مَیَس ہٕنٛز تجہیٖز تہٕ تقفیٖمَس مُتعلِق. یِم کَتھٕ مےٚ تۄہہِ برونٛٹھ کَنۍ بیان کَرِ، یِمَن ہُنٛد ساروی کھۄتہٕ حقدار چھُ ییٚمِس مَیتَن وصیت آسہِ کٔرمٕژ. اگر نہٕ مَیتَن کٲنٛسہِ وصیت آسہِ کٔرمٕژ تیٚلہِ ہیٚکہِ تٔمِس پَنُن قریٖبی رِشتہٕ دار یِم چیٖز دِتھ. بیٚیہِ یۄس زٔنۍ آسہِ تٔمِس دی زٔنی غسُل، یُس مَرٕد آسہِ تٔمِس دی مَرٕد غسُل. اللہ تعالیٰ چھِ منٛگان، اے اللہ تعالیٰ سون یَتھ مَسجِدَس اَندَر یُن کٔرزِ قبوٗل، ییٚلہِ اَسہِ میرٮ۪کھ اَسہِ مٲرزِ بایی مان، یِم یَتھ بستی اَندَر بِمار تِمَن کٔرزِ شفا، سانٮ۪ن اُستادَن دیٖزِ کامیٲبی، سانٮ۪ن والدینَن دیٖزِ صحت. ربنا تقبل منا انك انت السميع العليم. السلام عليكم ورحمه الله وبركاته. السلام عليكم ورحمه الله وبركاته. ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، واشهد ان لا اله الا الله وحده لا شريك له، واشهد ان محمدا عبده ورسوله. اما بعد، قال رسول الله صلى الله عليه وسلم: ان تؤمن بالله وملائكته وكتبه ورسوله واليوم الاخره وتؤمن بالقدر خيره وشره. تمام تعريف حمد وثناء الله تعالى حس حق يم اس بادكر بسن درود السلام حضرت محمد رسول الله صلى الله عليه وسلم ان بيت يمي دين الاسلام استام واتنو. اللهم صل على محمد وعلى ال محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. لا إله إلا أنت سبحانك إني كنت من الظالمين. رب ارحمهما كما ربياني صغيرا. رب زدني علما، رب زدني علما، رب زدني علما. اسمع طيب كان حديث مبارك بيشكر شو أركان إيمان اسم متعلق. أركان إيمان شو غنك شو الله بار إيمان لنا فرمو الله تعالى عن قرآن مجيد أندر قل هو الله أحد. تُہۍ ؤنِو اللہ تعالیٰ چھُ اکھ، اللہ الصمد سُہ چھُ بے نیاز، تٔمِس چھَنہٕ کٲنٛسہِ ہِنٛز ضروٗرت کینٛہہ. لم یلد ولم یولد، نہ زاو تٔمِس کانٛہہ نہ زاو سُہ کٲنٛسہِ. ولم یکن لہ کُفوًا احد، اور تٔمِس چھُنہٕ کانٛہہ ہمسر کینٛہہ، تٔمِس چھُنہٕ کانٛہہ شریٖک کینٛہہ. أسۍ چھِ اللہ تعالیٰ ہن عبادت کٔرمٕتۍ، اسہِ چھِ تٔمۍ سٕنٛزٕے عبادت کرٕنۍ. دوٚیِم چھُ اللہ کے فرشتو پر ایمان لانا،
اچو فرشتن بلی ایمان آنن که پرت کانس انسان است چاسن زز فرشت ایمان زن کرامن کاتبین چوانن چاہے زرس برابر تی خیر کرو تیم چسو لیخن چاہے زرس برابر تی شر کرو تیم چسو لیخن ام پچھ ترائیم کتابو پر ایمان لانا اپا تورات چی انجیل چی زبور چی من پر چاہیس ایمان آنن مر عمل چاہیس کرن صرف قرآن مجید اس پر یزن محمد رسول اللہ صلی اللہ علیہ وسلم ان پر نازل گئی چوریم چو رسول پر ایمان لانا رسول گئی الگ نبی گئی الگ رسول گئی من پر کتاب آئی نازل کرن نبی گئی امتت کتاب آئی بوات پکناؤن بیچاس یہ کت پر تی ایمان آنن کہ رسول اللہ صلی اللہ علیہ وسلم چھ آخری پیغمبر ام پچھ پونچم آخرت پر ایمان لانا قیامت چھ اخخ نشانی چھ گھسن فرمو رسول اللہ صلی اللہ علیہ وسلم آز چھ سوارن پر کھسن تم دوست گھوڑ تم دوست اونٹ تمن پر اس کھسن فرمو خیل قیامت اس نزدیک تم دا اسن زیادہ تر سوارن مز اچن سوارن مز داخل گچن پانس گاڑ چھ جہاز چھ من مز چھ داخل گچن ام پا چھ تقدیر پر ایمان لانا اچھ تقدیر اس پر ایمان آنن کہ اگر اس تقدیر اس مز اس خیر یا اگر اس تقدیر اس مز اس شر اچھ تقدیر پر ایمان آنن اچھ اللہ تعالی حس برو بلوانن کیا میون موضوع اس ارکان ایمان مے چھ امید کہ یم تہ مے کتھ ونو تہ کر ایمان پر عمل ربنا تقبل منا انک انت السمیع العلیم اللہ تعالی دین صحیح بوزن بت صحیح عمل کرن توفیق و اخر دعوانا ان الحمد لله رب العالمين والسلام علیکم ورحمۃ اللہ وبرکاتہ السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري وحلل عقدة من لساني يفقه قولي رب زدني علما رب زدني علما رب زدني علما تمام حمد و تعریف حمد و ثنا اللہ تعالی ساتھ یہ میں اللہ تعالی نے سپرد کر اور یہ باوقار مجلس اندر جمع گسن توفیق بخش اور بے شمار درود و سلام آسن محمد رسول اللہ صلی اللہ علیہ وسلم ان پیٹ ام صادق المصدوق پیغمبر چ یمو استامی دین واتنو اور اس بایست مسلمان دنیا اس من زندگی بسر کرن میون موضوع چ نبوت اور تمک مقصد اللي رسول الله صلى الله عليه وسلم تجيب هربات اور كهريت غاڑی حراس اندر اس رسول الله صلى الله عليه وسلم عبر گو جمع عبرز بني اک شکل سعائي رسول اکرم صلى الله عليه وسلم اس نزدیک اور رسول الله صلى الله عليه وسلم کوچ تم شکل فرمو اکرہ پڑیو رسول اللہ صلی اللہ علیہ وسلم فرمو بچس ان پر بہکن پڑیت کیا تم کر نالمت رسول اکرم صلی اللہ علیہ وسلم
نعلمت قرن جوت چرا كأجي مبارك اندرائي تيس رسول اكرم صلى الله عليه وسلم اس پت فرموه اس بي اكراح پڑيو رسول الله صلى الله عليه وسلم فرموه بي بچس ان پر باق نپڑت كي پت قر اس بي نعلمت تريلت يتي سلسل گو پت فرموه اس اكرا بسم ربك الذي خلق گئے سورة الاقراء چه ابتدائی پانچ آیت نازل اقرا بسم ربك الذي خلق پڑھیو رب سن ناو سکیم تو پد کرو خلق الانسان من الگ یم اک انسان کن چلک بس پد کر اقرا و ربك الاکرم تو پڑھیو تون رب چ بوڑ کرم وول الذي علم بالکلم یم اک انسان کلم زریش نو علم الانسان ما علم يعلم يمس انسان تيوس بدا كيا سهش نو حضرت الله جل شانه و جل ذكره اور يم پانچ آيت نازل گسن پت سيرت نگار چ لیکن کہ ام سات آو دو ملر سن مبارک چاک کرن رسول اکرم صلى الله عليه وسلم اس بارحال يتي غربت رسول الله صلى الله عليه وسلم تمو فرمو خديجة الزهرة رضي الله تعالى عنها مترين كيان گوب بيت پاچتو حوش ازمز آئي رسول الله صلى الله عليه وسلم خديجة الزهرة رضي الله تعالى عنها فرمو تو كيس خوچ ميت رسول الله صلى الله عليه وسلم انكر سوري ماجر پیش خديجة الزهرة رضي الله تعالى عنها عند الدلاس فرموني تكرين الله تعالى زايك تشك يتيم بالن تشك غريبا مدد كرن تشك حاجت مندن حاجت دمن رسول الله صلى الله عليه وسلم اسمليو دلاس بدنو خديجة الزهرة رضي الله تعالى عنها رسول الله صلى الله عليه وسلم پانيس پترس بايس نيش يمس واركا بن نافل اس ناو تدن کو رسول اکرم صلى الله عليه وسلم ان بي ماجر پیش تمو فرمو دو بیس کی چچک آخری پیغمبر اگر بتن دو زند آس ين دو تو نبوت اعلان کریو بساد حای چه تن سات چمانی نه تن سات پانین امت کے يل رسول الله صلى الله عليه وسلم نبوت اعلان کر گڈنتن ایمان تمس پٹ خدیجة الزهرة رضی اللہ تعالی عنہ دویمن ایمان ابو بکر صدیق رضی اللہ تعالی عنہ تریمن ایمان حضرت علی رضی اللہ تعالی عنہ چوریمن ایمان زید بن حارث رضی اللہ تعالی عنہ رسول الله صلى الله عليه وسلم استوصي مقصد يم ان بوت انبياء اس يتون مقصد اس كاز ديمو لوكن توحيد اس كن دعوت اور شرك نش بچاو الله تعالى فرمان قران مجيد اس اندر ولقد بعثنا في كل امه رسولا ان يعبدوا الله واجتنبوا الطاغوت سوره النحل ايات نمبر 73 مسوغوس هر كن امت اس كن رسول تاكي تم ديان لوكن دعوت توي كيريو اكس الله تعالى سن عبادت باقي معبودان باطل نش روزو دور الله تعالى دين اس هدايت الله تعالى تين سانن والدينن تو استادن صحيح سلامت الله تعالى دين صحيح بوزن پر صحيح اس پر عمل کرن توفيق ربنا آتنا في الدنيا حسنه وفي الاخره حسنه واقينا عذاب النار وآخر دعوانا أن الحمد لله رب العالمين والسلام عليكم ورحمة الله. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين والعاقبة للمتقين وصلى الله وسلم على عبده ورسوله نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها
يومئذ تحدث أكبرها بأن ربك أوحى لها يومئذ يزر الناس أشتاطا ليرى أعمالهم فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدني علما رب زدني علما تمام تعریف حمد و ثنا اللہ تعالیٰ ہس کن یم تمام جہانس پالن ول چھ بے سن بے شمار درود و سلام رسول اکرم صلی اللہ علیہ وسلم ہس کن یم خاتم النبیین چھ بے یمو پد رسالت تو نبوت سلسل گو ختم آج میون موضوع انسان کسن مقامن من چھ پنی زندگی بروٹ پنی زندگی منز تو پنی زندگی پتہ گزرن وول تات من چھ گوڈنک مقام یل اللہ تعالیٰ ہن ساری انسانی روح کر عالم ارواحس من جمع پہ ترونک تک جواب کیا بچھس نہ تہد رب کی اگر اے جواب دتو نعم اوا سہ گیا اوا تھی سن رب کی مگر اس دت جواب کالو بلا بے شک تھی چھو سن رب دویم مقام چیلک بچ ماج ہند شکمس من تر سن نو رتن تک پالن تمہ پہ سہ جنم نیون تمہ پہ سہ زیون نیون دنیاس من تمہ پہ یتس کالس سہ بھرو گتس واتان یتس کالس نا تمس یہ چلان پائے خیر کیا گو تو شیر کیا گو تیتس کالس نیون تم سامہ عامہ لیکن کی پہ یل سہ بوڑھ گھن پہ یل سہ بھرو گتس واتان تمس یہ چلان پائے خیر کیا گو تو شیر کیا گو تمہ پہ تم سہ نامہ عامہ لیکن پہ آن سہ مران لکچارس مزا تمہ پہ سہ کھا نوجوانی ہندس حالت مز پہ سہ مران کھان بزرگی ہندس حالت مز تمہ پہ سہ مران پہ سہ انسان قبر اندر تر ات قبر ہندس عذابس گھس زیادہ کھوژن کیازکہ رسول اللہ صلی اللہ علیہ وسلم فرمو تعوذ باللہ من عذاب القبر قبر ہندس عذابس کھچو تھی واریہ زیادہ یہ مسلم شریفس مز یہ حدیث تھی سوچو وی پانے اس کان انسان آس حضرت آدم علیہ الصلاۃ والسلام ٹائم پتہ آسن تم رچہ عمل کرمس کی پتہ آسک سہ قبر اندر ترومت کیازکہ اخ انسان چھ زہی تہ مران اخ یہ اخ شارٹ پیریڈ آف ٹائم خطر اخ نندر اخ یل انسانس ملکل موت یوان یہ سران پچ پہ کھارن کفن لاگن مشک دن جناز گاہ کن نن جناز جناز پڑھنے پہ امس قبرستانس من تانن یتھے امس دفن کران امس اللہ تعالیٰ دون بی روح ہیوان چھس اوڑ حساب قبر مز اگر جنتی آسان امس اخ جنت خوشبو دن اخ جنت دور تران یل اگر یہ جہنمی اس تو امس اوڑ حساب ہین قبر مز تھی سوچو وی پانے اگر کان انسان آس حضرت آدم علیہ الصلاۃ والسلام ٹائم پتہ آس تمس ووتمت تن پہ کہ ونکس کس دمس تان سہ قبر ہند عذاب جیلن تمہ پہ یہ اخ خطرناک دہ یم دہ سارنی انسان یہ حساب ہین یت مطابق اللہ تعالیٰ فرماون قال اللہ تعالیٰ فی القرآن المجید بعد اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اذا زلزلت الارض زلزالہ یم دہ یہ دنیا یی یم دہ یہ دنیا یی پورے زور سیت ہلاون یم دہ یہ دنیا یی بونچال سیت یم دہ یہ دنیا یی زلزل سیت ہلاون و اخرجت الارض اثقالہ ام دہ سن یہ دنیا پنن اندرم بوج نیبر کڑت ات دنیا چھ اسی انسان بوج اگر تہ آز وچھو دون بارنن چھ اختلاف سہ زمین پہ دون ہمساین چھ اختلاف سہ زمین پہ دون رشتہ دارن چھ اختلاف سہ چھ اس زمینس پہ مگر اللہ تعالیٰ ون دپان و اخرجت الارض اثقالہ ام دہ سن یہ زمین پنن اندرم بوج نیبر کڑت تمہ دہ دپہ انسان بہ ملہ ہا اتھ میت ست بہ بنہا میوز مگر کہین دیس نب اختیار کہین دیس نب اجازت ات میت ست ملنس اگر تھی آز اکثر واخراج لرض اسکول وقال انسان مارا امہ دہ ونی انسان ات کیا گو از زمینس یوم عزن تو حدس اخبار ہا امہ دہ کر زمین ساری حالات بیان یم امس پہ گزرن آمت بے ان رب کا حال ہا کیاز کہ امس آس امہ دہ پن ربن حکم دیتمت یوم عزن یس در ناس اشتا تلی رو امال ہم امہ دہ یین گروہ گروہ لک اللہ تعالیٰ ہس کن پن نام اعمال وچن فمن یعمل مثقال ذرۃ خیرا یرہ یم ذرہ بر تہ خیر آس کنمت تمس یہ سہ ہاؤن ومن یعمل مثقال ذرۃ شرا یرہ یم ذرہ بر تہ شر آس کوٚرمت تمس یہ سہ ہاؤن اگر تھی آز اکثر نوجوان وچھو تم پن موت یاد کی مگر عزیز شفیق تھائن یاد ژودہ شیتھ ؤری بروٹ ون رسول اکرم فرمام رسول اکرم صلی اللہ علیہ وسلم اس سورس فوق دی اسرافیل علیہ الصلاۃ والسلام تم من سہ فوق دی تس سورس اس تمس ٹرمپٹ آس تم تک تھومت عس تہ لگت حتیٰ کہ تم تھومت شاہ تہ ولت تر خطر یہ ام سی تک فوق دی ون سہ رب نس عرشس کن نظر تھت مے کری تم رب کر دی مے حکم تو بہ دمہ سورس فوق سہ چھ ذرہ بر تہ
غفلتس منز گسن مے ما گس رب سندس حکمس منز گسن لیٹ کی تم پتین جہنمی الگ کرن تو جنتین الگ کرن پتل جہنمی وچھن جہنمک منظر تم دپن یا رب اس گس میں موت ہن مگر موت یہ کہ جانورس اندر تبدیل کرن تے تمس کر اللہ تعالی پانے خش اللہ تعالی سائے جہنمی صبر خود بڑ زلالت اللہ تعالی دپن مے دسو تے عمر مے دسو تے 50 وری 60 وری 70 وری 80 وری 90 وری 100 وری تُہۍ کٔرِو گۄناہ تُہۍ چیٚیِو شراب تُہۍ مےٚ کٔرۍ وٕنۍ میٲنۍ عبادت مگر اکہِ لٹہِ چھُو تُہۍ مےٚ نِش یُن واپس تُہۍ ؤنِو تمہِ دۄہ یا رۄب مےٚ سوز اکہِ لٹہِ دُنیاہس منٛز واپس بہٕ ژھُن پنُن زٔمیٖن زِراعت سورُے کٕنِتھ بیٚیہِ تُلنہٕ سٕجدٕ منٛز کلے تھوٚد مگر کِہیٖنۍ دی نہٕ رۄب اختیار کِہیٖنۍ دی نہٕ رۄب حُکُم اگر تُہۍ آز اکثر نوجوان وٕچھِو تِم باقین قومن ہنٛز مُشابت کران اختیار اوے دپان شٲعر ژےٚ کیٚمہِ ترووُے محبت ٲس کھٮ۪ن ژٕ کیٚمہِ چووُکھ زہر جوانو اگر تُہۍ آز اکثر نوجوان وٕچھو مسجد اندر چھُنہٕ کٕہٕنۍ تہِ گژھان نٮ۪ماز پرنہِ اگر وۄنۍ کانٛہہ پران تہِ تِم پران گرنٕے اندر اوے دپان شٲعر دپان خۄدایہِ کٔرِنے نصیٖبہٕ چشمن مشیٖدِ اندر سحر جوانو اگر تُہۍ آز اللہ تعالیٰ دپان اگر أکِس انسانس آسن سمندر کِس قصس تام تہِ گۄناہ تِم تہِ کرس معاف مگر شرط چھُس پزِ دِل چھُس توبہٕ کرُن اوے دپان مکر غفلات ژٕ کر تو توبہٕ چھے فرصت آز منٛگو رۄبہِ کایناتس پننہِ خٲطرٕ تہِ کینٛہہ یا رۄب اسہِ اصلہِ اصلہِ عمل کرنُک توفیٖق اسہِ رٕژ عمل کرنُک توفیٖق اسہِ پننِس مٲلِس ماجہِ ہُنٛد اسہِ پننِس مٲلِس ماجہِ خدمت کرنُک توفیٖق پرٛٮ۪تھ کٲنٛسہِ تھاو پننِس مٲلِس ماجہِ ہُنٛد ستھ موٗجوٗد اسہِ تہِ تھاو پننِس مٲلِس ماجہِ ہُنٛد ستھ موٗجوٗد بیٚیہِ دِنۍ اللہ تعالیٰ بوزنہٕ پتہٕ وٕچھِ پتہٕ جاجت عمل کرنُک توفیٖق و آخر دامن الحمد اللہ السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب ارحمهما كما ربياني صغيرا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت عليم الحكيم آمين يا رب العالمين تمام قسم التعريف تمهيد بزرگيت برتري الله تعالى اسكن يم الله تعالى اك انسان میچ سۭتۍ پٲدٕ کوٚر اور زٔمیٖن و آسمان یہِ کوٚرُن سَتَن دۄہَن اَندَر تخلیٖق میون موضوٗع چھُ آز سورت الفاتحاہَس پٮ۪ٹھ یُس اَکھ اہم سورٕ چھُ اَتھ منٛز چھِ زٕ نقطہٕ یِوان یہِ کیٛازِ چھُ نٮ۪مازِ اَندَر پَرُن ضٔروٗری اور اَمِچ وضاحت گۄڈنیُک اَکھ یہِ کیٛازِ چھُ نٮ۪مازِ اَندَر پَرُن ضٔروٗری حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ کَران بیان رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ فرماوان یُس یہِ سورت الفاتحہ چھُ یہِ چھُ مےٚ تہٕ میٲنِس بندس درمیان نٮ۪صٕب نٮ۪صٕب تقسیٖم آمُت کرنہٕ اور ییٚلہِ بندٕ ییٚلہِ نمٲزی ییٚلہِ انسان یہِ سورت الفاتحہ پران چھُ یہِ چھُ اتھ منٛز دعا کران اور یہِ چھُ اللہ تعالیٰ سٕنٛز تعریٖف تہِ کران بیان اللہ تعالیٰ ارشاد فرماوان ییٚلہِ بنٛدٕ چھُ پران الحمدللہ رب العالمین تمام تعریٖف ٲسِن اللہ تعالیٰ ہس کُن اللہ تعالیٰ ارشاد فرماوان میٲنۍ بنٛدن کٔر میٲنۍ تعریٖف بیان
Yeni bandışmanın Ar-Rahmanir-Rahim. Allah Teala şu mihrban tırağın karın ol. Allah Teala fırmağın. Men bandım görmeyen sana bayan. Or em bandım. Em korme ben baros. Em korme ben yıkım. Em korme suport. Em korme haval. Yeni bandışmanın maliki yevmiddin. Allah Teala şu kıyamet kıyamet ki doğuk malik. Allah Teala varın men bandım görmeyen buzargi bayan. Müvan tazar korun bayam. Müvan bacar korun bayam. Yeli bançuvanın iyâke na'budu ve iyâke nasta'in. Ya Allah eşittuğunuz ibadet karın. Ortayı şu madat mangın. Allah Teala vanın. Allah Teala irşad farmağın. Agar müvan bandı. Emi bagar demek yemengi. Bıkarız ata. Epat farmağın Allahu Teala. İhdina sıratal mustaqim. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. الله تعالى إرشاد فرمان يوسف باندشو أمسوس دعاء كرمي قبول اور أمي مزيد اگر دي كي إيماني بكارس قبول. صحيح ترميزي صدر جو حديث مبارك لا صلاة لمن لم يقرأ بفاتحة الكتاب. نماز اندر چ ضروری پارون سورۃ الفاتحه تکاز چ ارکان اندر اهم رکن واجبات اندر عائشہ سجدہ ساو کرہس مگر یہ چ ارکان اندر سنت اندر چونکہ دویم نقط ایمک ایمک چ وضاحت اللہ تعالی فرماون الحمد لله رب العالمین تمام تعریف اللہ تعالی اسکن یس تمام جہانن پالن ہار چ تمام تعریف تم ذات مقدس اس کن اس ہر چیز اس پر چھ قدرت تھاون اس ہر چیز اس پر چھ پنن کنٹرول تھاون تمام تعریف تم اس خالق اس تم اس مالک اس تم اس بہترین تدبیر کرن والے اس چھ دنیا چھ چلاون تمام تعریف تم اس اللہ تعالی اس زمین دنیا اور آسمان ساتن دوہن اندر پد کر ساتن دوہن اندر بنوم. Allah Teala farmağın Suratı Lukman'a sanır. وَلَوْ أَنَّ مَا فِي الْأَرْضِ مِنْ شَجَرَةٍ أَقْلَامٌ وَالْبَحْرُ يَمُدُّهُ مِنْ بَعْدِهِ سَبْعَةُ أَبْهُرٍ مَا نَفَدَتْ كَلِمَاتِ اللّٰهِ اِنَّ اللّٰهَ عَزِيزُ الْحَكِيمِ. Yemdi dünya sandar kulçe timan ben kalam deryavçe timan ben mil oresteko Allah-u Teala'sız tarif. Su kalan makli, samil makli, mağara Allah talasız tarif maklen ki. Oturmamın Allah-u Teala Ar-Rahmanir-Rahim. Allah talas şu mihrban tırham karan ol. İmci Allah talasız zırnami mübarek. Eksun sifar şu dünyayı, or eksun sifar şu uhrevi yani akiratuk sifat. Ar-Rahman. Allah Teala şu dünya sandır. Ekiz kafir aspekti rahım karın. Ekiz müşrik aspekti rahım karın. Ekiz münafik aspekti rahım karın. Müslüman aspekti rahım karın. Yahud aspekti rahım karın. Nasaran aspekti rahım karın. Magar kıyamet ki de Ar-Rahim kıyamet ki de karına Allah-u Teala ekiz kafir aspekti rahım ki. Kıyamet ki de karına Allah-u Teala ekiz müşrik aspekti rahım ki. Agar rahım karı تلكر تمس بير يم بورموتس دل سيت لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. فترمان الله تعالى مالك يوم الدين. الله تعالى جروز قيامتك مالك آك إنسان جو دنيا سندر وانن يقار جميوان بچ سامك مالك يمكان جميوان بچ سامك مالك يزمين جميين بچ سامك مالك يمال جميوان بچ سامك مالك يقام جميوان بچ سامك مالك يملك جميعاً بسمك مالك جهان جميعاً بسمك مالك مگر اگر مالك شو تلجو حضرت الله جل شانه جل ذكره. الله تعالى فرمان قرآن مجيد اصندر يل قيامت برپا گاتي الله تعالى دي ناد قد گئت ملوك ام پانس بادشاة اسوانن قد گئت ملوك امان پر امان پانس پر تقبروس قد گئت ملوك امان پانون پان بادشاة باسن ولی باهو کوچ بادشاه، ایلا واحد القهار، الله تعالى سوای چون کن، الله تعالى چوچ بادشاه. سورة الإخلاص چو گوا، قل هو الله احد، یا رسول صلی الله علیه و سلم، توی منی ملکان،
الله تعالى جاء قل هو الله أحد فالفرمان الله تعالى إياك نعبد وإياك نستعين إن شاء الله تعالى سنزبادة كرن الله تعالى سنزبادة مغن إيش نماز برن أقر دلس من نيات إيس الله تعالى سنخطر صواب خطر تلش الله تعالى سنخطر كرن زكاة ديوان الله تعالى سنخطر روز ديوان روز ثوان الله تعالى سنخطر غريبان حزمادة كرن الله تعالى سنخطر رسول الله صلى الله عليه وسلم رسول الله صلى الله عليه وسلم فرماون لا تشرك بالله وإن قتلت وحرقت الله تعالى ستكيزون الشرك كي چاہے تو ایو قتل کرنے یا تو ایزال نیو اور اگر اس ایت اکید اس پیٹ مضبوط روید رسول الله صلى الله عليه وسلم فرماون ما توازى عبد لله لا رفعه الله یہ صلاۃ اللہ سن خاطر عاجز اختیار کر کرے اللہ تعالی چھ تمس عزت و بلندی دیوان فرمان اللہ تعالی اهدنا الصراط المستقيم یا اللہ اس پرنا سیت وایت سیت وایت پیک دات وایت پیک اس جنت استام می سو وات یم سیت اللہ تعالی سن رضا گا شاشل فرمان اللہ تعالی صراط الذين انعمت عليهم غير المغضوب عليهم ولا الضالين یا اللہ اس پکنا صراط المستقیم اس پہ تاس وقت پہ پکنا یا پھر چھے انام کری تاتا سوات مہاویس یا پھر چھے خزب نہ دوک سوات مہاویس یم لوگ چھے گمراہ کرت اللہ تعالیٰ فرماؤں صراط النساء سندر یم لوگ اللہ تعالیٰ سنسل تیم سنسل رسول سنسل تاعت ایسن کرن تیم ایسن قیامت کیتا تیمان لکن سن تیمان اللہ تعالیٰ نیس ایمان ایمان اللہ تعالیٰ نیس انام کرمو تاتا تیم ایسن انبیاء عليهم الصلاة والسلام تما سن صديقين تما سن شهداء تما سن صالح اور تما سن تملوك يم تمن هز رپا خطا سن كرن يمن كا ونما شاسن آتا اي تما چه واضح گموت كي تمني لوكن اي انام دين يم ايمان سن تاون دل سندر كي الله تعالى سن دارا چه كهن معبود الله تعالى چه معبود برحق اور رسول اللہ صلی اللہ علیہ وسلم چھے اللہ تعالیٰ سنت رسول اتما جز الفاظ آمیت مغزوب ظالین مغزوب یعنی یہود یمن علم اوس مگر عمل اس سکنے کی ظالین یعنی نصارا یمن عمل اس مگر علم اوس سکنے یم صراط المستقیم اس پر پکن آئیسن من باسن اس پانون پان نا بچس نیک بچس اللہ تعالیٰ اس پر ایمان تاون كيف رسول الله صلى الله عليه وسلم فرمان توي تيو الله تعالى سبحانه ايمان توي سوچ دل صدر ميون الله تعالى سبحانه ايمان او تاس پر رجو ثابت قدم ميون موضوع سورة الفاتحة سبحانه مش امید تو ایسو ات متلق برابر علم آمود اخر سبحانه کرو دعا اور امپت کرو اقتدام ربا سنتس مهلس ماج کر حفاظت ربا تمن جس صحت ربا استو ثابت قدم استو دين سندر ثابت قدم ربا ياتين دار سندر زير تعليم اس ربا سكرون آباد ربا سعين استاد دي صحت ربا تمن دي علم ربا تمن دي زيت ممبر ربا يمتي زين دي تمن كر حفاظت ربا دين اس پرتو ثابت قدم ربا يمتي گزري تمن كر مغفرت ما كنت صحيا فمن الله وما اخطأت فهو مني واعوذ بالله من الشيطان الرجيم السلام عليكم السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد قال الله تعالى في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم شهد الله أنه لا إله إلا الله هو والملائكة وأولو العلم قائما بالقسط لا إله إلا الله هو العزيز الحكيم تمام حمد و تعریف اللہ تعالیٰ اس حق
يمي الله تعالى هنش بادكر يمي الله تعالى هن يدنيا زمين تا آسمان بنو ساتن دهن اندر بنا كسي شريك لا شريك شو بيوسين درود تسلام رسول اكرم صلى الله عليه وسلم هن بيت يمو اشتان دين وار اسلام واتنو يهدي وجستش بايستم سلمان زندگي چ بسر کرن مگر یہ سورہ العمران آیت نمبر 38 تلاوت یتمن اللہ تعالی چ شہادت دیوان کہ اللہ تعالی سن بارا چون کہن دی عبادت حق دار بیش فرشتہ دی گواہی دیوان کہ اللہ تعالی سن بارا چون کہن دی عبادت حق دار بی چ تم لوگ دیوان گواہی یم علم اس پر کوئی ماشن تم تہ دیوان گواہی کہ اللہ تعالی سن بارا چون کہن دی عبادت حق دار تم تہ دیوان گواہی یم انصاف اس پر کوئی ماشن اللہ تعالی سن بارا چون کہن دی عبادت لائق بے شک اللہ تعالی سن بارا چون کہن دی عبادت لائق ارکان اسلام ان ابی عبد الرحمن عبد الله بن عمر بن خطاب رضي الله تعالى عنه قال سمعت رسول الله يقول بني الإسلام على خمس شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة وحج البيت وصوم رمضان رواه البخاري ومسلم عن ابي عبد الرحمن عبد الله بن عمر بن خطاب رضي الله تعالى عنه چھ روایت کرن کہ میں بوز رسول اکرم صلی اللہ علیہ وسلم فرمو اسلام مجھ بنیاد چھ پانچن چیزن پیٹھ اللہ تعالی سن بارا چھن کہن دی عبادت لائق بے رسول اکرم صلی اللہ علیہ وسلم اللہ تعالی سن آخری پیغمبر نماز چھ پڑھن زکات چھ دین روز چھ تھونی بیئی بیت اللہ حج چھ کرن ارکان اسلامک گۄڈنیک رکن چھ توحید لا الہ الا اللہ محمد رسول اللہ لا الہ الا اللہ محمد رسول اللہ یم چھ زٕ حصہٕ گۄڈنیک حصہٕ چھ لا الہ الا اللہ اللہ تعالیٰ سن بارا چون کہن دی عبادت لائق امیک مطلب چھ کہ اللہ تعالیٰ سن بارا چون کہن دی عبادت لائق اچھ ٲٹھ شرائط گۄڈنیک چھ علم اچھ اندر گوژھ اتھ بارس منز یتھ علم آسن کہ جہالت گژھ دور گژھن جہالت گژھ امہ سۭتۍ ختم گژھن پتہٕ چھ یقین اچھا اندر گوژھ یُتھ یقین آسن شک گوژھ دور گژھن رسول اکرم صلی اللہ علیہ وسلم فرمو دا ما یریبک الا ما لا یریبک شک ترٲیِو یقینس پٮ۪ٹھ کٔرِو عمل پتہٕ چھُ اخلاص اچھا اندر گوژھ یُتھ اخلاص آسن کہ أسۍ گژھِ نہٕ شرک کرٕنۍ کینٛہہ أسۍ گژھِ نہٕ شرک کرٕنۍ کینٛہہ شرک گوژھ ختم گژھن رسول اللہ اکرم صلی اللہ علیہ وسلم فرمو لا تشرک باللہ ما ان قتلت وحررت اگر تو مارنو یا قتل کرنو یا زالنو لیکن اللہ تعالیٰ سے مہ کریو شرک کیا پچھ سچائی اچھا اندر گھ یہ سچائی آسن اس گھ اپوز ونن کی سانہ زبان سے گھس نا اپوز نیرن کی پچھ محبت اچھا اندر گوژھ یُتھ محبت آسن نفرت گژھ دور گژھن پتہٕ چھِ اطاعت اچھا اندر گژھ اتھ کلمس بارس منٛز یِتھ اطاعت آسن کہِ أسۍ گژھِ نہٕ نافرمٲنی کرٕنۍ کینٛہہ پتہٕ چھُ لاسٹُک ٲٹھِم شرٲیط قبوٗلیت قبوٗلیت اسہِ گژھِ یِتھ قبوٗلیت آسٕنۍ کہِ اللہ تعالیٰ سٕنٛدِ وَرٲے چھُنہٕ اسہِ گژھِ یِتھ قبوٗلیت آسٕنۍ کہِ اسہِ گژھِ مانٕنۍ کہِ اللہ تعالیٰ سٕنٛدِ وَرٲے چھُنہٕ کٕہٕنۍ تہِ عبادتَس لایق
پچھو دوئی نسائم کلمہ توحیدک محمد رسول اللہ رسول اکرم صلی اللہ علیہ وسلم اس اللہ تعالی سن آخری پیغمبر اچھ ژور شرائط بہ قدم تہ برونٹ کن بیان گوڈنک چھ یم تہ رسول اکرم صلی اللہ علیہ وسلم کت ون کت فرما اچھ تم پز مان پچھ دم یمن کامن ہند رسول اکرم صلی اللہ علیہ وسلم حکم دت اچھ تم کامن ہز اطاعت کریں اچھا تم کامن ہز نافرمانی کریں کی بلکہ اچھ تم کتن ہز اطاعت کریں پچ تریم یمو کتو نش یمو کامن نش رسول اکرم صلی اللہ علیہ وسلم رکے اچھ تمو کامن نش دور روزن پچ ثورم اس کٹ رسول اکرم صلی اللہ علیہ وسلم آو اللہ تعالیٰ سن عبادت کر اس تر طریقس من اللہ تعالیٰ سن عبادت کریں پچ دم رکن اسلام نماز نماز دم رکن اسلام ہم اس پڑھنے دہس راتس من پانچ نماز فجر ظہر عصر مغرب تو عشاء ات کلمہ توحید ست سی نماز ہند پابند روزن ات نماز پڑھن پنن پنن وقتن پہ یہ نماز یہ اللہ تعالیٰ سن اخ حکم رسول اکرم صلی اللہ علیہ وسلم فرمو الصلاۃ النور نماز پڑھن نور یہ نماز یہ دہس پانچ لٹ یاد پیانا کہ اللہ تعالیٰ سن غلام تو اس اللہ تعالیٰ سن حکمن پہ پکن پچھ تریم رکن اسلامک ارکان اسلامک تریم رکن روز اللہ تعالیٰ فرماون سورہ بقرہ آیت نمبر اخت تریشیت یا ایہا الذین آمنوا قدب علیکم الصیام کما قدب علی الذین من قبلکم لعلکم تتقون اے لوگو تہ پہ آئی روز فرض کرنا اس کٹ ہم تہ بروٹ لوگ تم پہ آس روز فرض تاکہ تھی بنو پنس رب سند عبادت کرن وال روز اسلام تریم رکن اس رمضان مزا روز تھونے دہس آن کھون چون ترا ات رمضان من صبر کر ام بدل اللہ تعالیٰ جنت دون رمضان من روز تھونے پہ ثورم رکن اسلام زکات رسول اکرم صلی اللہ علیہ وسلم فرمو ما نقصت صدقت من مال صدقہ تو خیرات اس دن ام سے مالس من کہیں کمی گسان یہ اسلام ثورم رکن یوتا اس پریت وری سن کمائی آسان تمیک کیا حصہ آسان زکات دن اس یہ زکات دن ام سالس من برکت گسان کھا حصہ آسان ام کمائی ہند زکات دن ام سالس من برکت روزان پہ پونچم رکن حج اللہ تعالیٰ فرماون سورہ آل عمران آیت نمبر 97 وللہ علی الناس حج البیت من استطاع الیہ سبیلا اللہ تعالیٰ سن طرف آو لکن پہ بیت لوک حج کرن فرض یمس استطاعت آس استطاعت چھ دویو قسمو اکھ گئی مالک استطاعت بیاکھ گئی صحت استطاعت کانہہ شخص چھ تمس چھ مال لیکن صحت چھس نہ کینہہ
تمس پچن حج فرض کی کاچ کاچ مسلمان شخص چھ تمس چھ صحت لیکن اللہ تعالی ان چھ مال دتمت کی تمس پٹ چھن گسن بیت لوک حج کرن فرض کی یمس انسان اس دولت تے اس تو صحت تے اس تمس پٹ چھ بیت لوک حج کرن فرض یہ بیت اللہ حج کرن ات من چھ اس آسن بیت اللہ زیارت کرن یم چھ ارکان اسلام یل اس یم پانچ چیز آسن تیلی ہیکو اس پنس مانس مکمل مسلمان ونت تیلی چھ اس مکمل مسلمان اللہ تعالی اس کرو کی دعا کیس کی رسول اکرم صلی اللہ علیہ وسلم فرمو الدعا هو العباده سے دعا چھ کرن یہ چھ اک عبادت اے اللہ تعالی یت ادارس منز زیر تعلیم حاصل کر یہ ادار گژھن آباد اے اللہ تعالی یت بستی اندر یم بیمار تمن کر شفا اے اللہ تعالی یمن اساتذہ نش تعلیم حاصل کر تمن اساتذہ کر زی علمس منز برکت تمن اساتذہ کر زی رحم یم مسلمان یم دنیا درمی تمن اللہ تعالی تمن کر مغفرت اے اللہ تعالی یم مسلمان یت دنیا اس من چھ تمن کر زی ما تم تھے جک محفوظ اے اللہ تعالی سن والدین تھوک محفوظ اے اللہ تعالی یم یتس مہمان امید یون دین تھو قبول واخر دعوانا ان الحمد لله رب العالمين ربنا تقبل منا انك انت السميع العليم السلام علیکم ورحمۃ اللہ وبرکاتہ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم فلا أقسم بما تبصرون وما لا تبصرون إنه لقول رسول كريم وما هو بقول شاعر ولا بقول كاهن قليلا ما تذكرون تنزيل من رب العالمين ولو تقول علينا بعض الأقاويل لأخذنا منه باليمين ثم لقطعنا منه الوتين فما منكم من أحد عنه حاجزين وإنه لتذكرة للمتقين وإنا لنعلم أن منكم مكذبين وإنه لحسرة على الكافرين وإنه لحق اليقين فسبح باسم ربك العظيم صدق الله العظيم.